السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٛٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خُشحال تۄہہِ سٲرِوٕنۍ۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ پٕلے۔ یہ جو ویڈیو کلپ ہے، یہ اپنے ہی اس کشمیر کی ویڈیو کلپ ہے۔ یہ دیکھو، اب کہاں سے کہاں پہنچ گئے ہم، ہمارے جوان کہاں سے کہاں پہنچ چکے ہیں۔ اَسہِ چھُنہٕ احساسٕے، ہمیں خدا کا خوف بھی نہیں ہے اب۔ یُس یہِ ویٖڈیو کِلِپ چھِ، یَتھ منٛز چھِ کٲم گٔمٕژ، یَتھ منٛز چھُکھ راتھ أکِس کورِ ووٚنمُت یِمو دۄیو لٔڑکو، أسۍ ہا کَرو ژٕ بلیک میل، نَتہٕ سوز اَسہِ پونٛسہٕ، نَتہٕ ترٛاوو چون ویٖڈیو سوشَل میٖڈیاہَس پٮ۪ٹھ۔ یار، کیا ہو گیا ہم کو؟ کوٚت چھِ أسۍ وٲتمٕتۍ؟ احساس ہے ہم کو کچھ؟ کیٛاہ یِمَن آسنا پنٛنہِ بیٚنہِ؟ یِم چھِ کَران کٲنٛسہِ ہٕنٛز زِندگی برباد، یِم چھِ کٲنٛسہِ پریشان کَران۔ خۄدا نہ خاستہٕ لٔڑکی زَنہ کَرے کینٛہہ اَتُر، کینٛہہ حرکت کَرن، خودکشی کَرن، یِم کَرٕہَن نا پنٛنِس پانَس معاف، یِمَن بخشے ہا خۄداوندِ کریٖم۔ چلو، آپ لوگ دیکھیے خود یہ ویڈیو کلپ، پَتہٕ کَرو اَتھ بارَس منٛز اَمہِ مزیٖد بیٚیہِ کَتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وُنی وُنی آیہِ بریکنگ نیوز اکھ پولیس کہِ طرفہٕ کہِ زٕ لڑکہٕ چھِ آمٕتۍ رٹنہٕ حظ۔ أکِس چھُ ناو دانش مجید بٹ، بیٚیِس چھُ ناو عادل احمد رٲتھٕر۔ یِم چھِ دۄنوَے روزن وٲلۍ حظ نوٗر باغٕکۍ۔ اکھ چھُ نوٗر باغ تہٕ بیٛاکھ چھُ شنٛگلی پورہ نوٗر باغ، تہٕ یِم چھِ دۄنوَے سرینگرٕکۍ حظ۔ یِم آیہِ اریسٹ کرنہٕ، یِم چھِ ٲسمٕتۍ کران بلیک میل، تہٕ أکِس کورِ چھِ یِمو دِژمٕژ حظ دھمکی، دوٚپمُت چھُ حظ، اگر نہٕ ژٕ اَسہِ پونٛسہٕ دِکھ تہٕ أسۍ کرو چون ویٖڈیو سوشل میٖڈیاہَس پٮ۪ٹھ اپلوڈ۔ یہِ چھُ وَنان پُلیٖس سٹیٹمنٹ، آو وُنی حظ یہِ نِوٕز۔ FIR گوٚو درٕج تہٕ یِم کٔرِکھ دۄنوَے حظ اریسٹ تہِ۔ تہٕ بہٕ چھُس وَنان کہِ سانٮ۪ن لٔڑکَن کیٛاہ گوٚو، کہِ کوٚت وٲتۍ أسۍ کٲشِرۍ۔ یہِ کٔشیٖر ٲس پِرٕ وٲر، مگر کیٛاہ کیٛاہ لوگُن یَتھ سانہِ کٔشیٖرِ منٛز گژھُن کہِ یِم زٕ لٔڑکہٕ وٲتۍ اَتھ قٕصَس پٮ۪ٹھ کہِ یِمو لوگ وۄنۍ دھمکی دیُن حظ، لٔڑکِیَن لاجَکھ دھمکی دِنۍ، أسۍ کَرو تۄہہِ بلیک میل، بیٚیہِ کھالو تُہُنٛد ویٖڈیو اِنٹرنیٹَس پٮ۪ٹھ۔ واریاہ کَمپلینٹ آیہِ اَتھ رِلیٹِڈ حظ۔ بہٕ چھُس تمام لُکَن کَران گُزٲرِش کہِ اگر تۄہہِ تہِ خۄدا نہٕ خاستہٕ یِتھ پٲٹھۍ کَرِ کانٛہہ تہٕ پُلیٖسَس نِش گوٚژھ حظ واتُن۔ السلام علیکم۔ چلو، وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلِپ ہٕنٛدِس بارَس منٛز؟ کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بس میں ایک ہی بات کہنا چاہتا ہوں اپنی بہنوں سے کہ یِم تہِ جایَن یِم قٕصہٕ ٲسِو تُہۍ وٕچھان، ییٚلہِ تُہۍ یِم قٕصہٕ ٲسِو وٕچھان، جلدی ٲسِو پُلیٖسَس سۭتۍ کران رٲبطہٕ، دیری مت کیا کرو، تِکیٛازِ خۄدا نہ خاستہ زندگی پھر وبال بن جائے گی۔ ٹھیٖک ہے، وۄنۍ چھَنہٕ سانہِ ماجہِ بیٚنہِ تہِ نہٕ سیف کِہیٖنۍ، خدا کی قسم۔ یہِ گوٚو پنٛنہِ کشمیٖرُک حال۔ أسۍ چھِ پَنٕنۍ کران ظُلُم، پَنٕنۍ اَنان تنٛگ، پنٛنٮ۪ن سۭتۍ چھِ أسۍ جیٖگنہِ آمٕتۍ، پنٛنیو سۭتۍ۔ باقیَن کیٛاہ خطا کھالو أسۍ؟ بہٕ چھُس دَپان، پنٛنٮ۪ن آنٛگنَن منٛز چھِنہٕ أسۍ سیف کِہیٖنۍ۔ اگر سٲنۍ موج بیٚنہِ چھِ پنٛنٮ۪ن آنٛگنَن منٛز نیران، تَتہِ تہِ چھِنہٕ یِم پَنُن پان سیف سَمجھان کِہیٖنۍ۔ چلو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، یہِ پَکنٲوزیو برٛونٛہہ، تِکیٛازِ ہر کانٛہہ روزِ ہُشیار۔ بیٚیہِ چھُس بہٕ کَران سرکارَس گُزٲرِش، مہربٲنی کٔرِتھ یِتھٮ۪ن اِنسانَن خلاف گژھِ یِنۍ سخت سے سخت کاروٲیی کَرنہٕ۔ یِمَن گژھِ بھرپوٗر حِساب ہیوٚن اَمیُک۔ خۄدا صٲب تہِ بخشَکھ نہٕ تَتہِ کِہیٖنۍ۔ چلو، دِیِو پنٛنِس بٲیِس اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔